از چھِ اچھبل ناگ تہِ ہوٚکھمُت۔ First World War, Second World War، یِمن منٛز لچھِ بٔدۍ انسان مارنہٕ آیہِ، مگر از چھِ تجزیہ نگار ونان، تھرڈ ورلڈ وار اگر دُنیاہس گژھِ، یہِ گژھِ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آبٕچ کمی گژھِ تیٖژاہ۔ تھرڈ ورلڈ وارُک بُنیٲدی وجہ بنہِ آبٕچ کمی۔ قرآن مجیدن چھُ ووٚنمُت واریاہ برونٛٹھ، قل أرأيتم إن أصبح ماؤكم غورا۔ میٲنِس لۄکچارس اندر، بہٕ ہیوٚتنس بُجرس کُن واتُن، میٲنِس لۄکچارس اندر ییٚلہِ أسۍ کِہُر ٲسۍ کھنان، 18 فُٹن پٮ۪ٹھ، 20 فُٹن پٮ۪ٹھ، 25 فُٹ اوس آب یِوان۔ ییٚلہِ ویٖرِس اندر، یتھ علاقس اندر اوس کانٛہہ یژھان کِہُر کھنُن، 20 فُٹ کھننہٕ پتہٕ، 25 فُٹ کھننہٕ پتہٕ اوس آب یِوان۔ مگر رۄب فرماوان، اگر یہِ آبٕچ لیول والہو بہٕ بۄن، اگر یہِ آبٕچ سطح والہو بہٕ بۄن، کیٛاہ تۄہہِ چھُنا وٕچھُن تگان؟ اگر یہِ آب کرِ تُہنٛدِ خٲطرٕ کمی منٛز پیش پروردگار، رۄبا امہِ عذاب نِش دِ انسٲنیتس نجات۔ کیازِ؟ زندگی ہُنٛد دارمدار چھُ آبس پٮ۪ٹھ۔ زندگی ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ آبس پٮ۪ٹھ۔ فرماوان رۄب، اگر یہِ بہٕ آب نِمہو، امِچ سطح نِمہو، امِچ یہِ مقدار نِمہو، فمن يأتيكم بماء معين۔ بس آپ میں سے کوئی ہو سکتا ہے، بس آپ میں سے کوئی ایسا طاقتور آپ کو ملے گا جو آپ کو ایسا میٹھا پانی پھر سے پلائے گا، جو میٹھا پانی آپ کے لیے اپنی قدرت نے باہم رکھا؟ کیا آپ میں سے کوئی اتنی وسعت اور طاقت رکھنے والا ہے، اللہ کے چھیننے کے بعد کوئی اس کی طاقت رکھنے والا ہے، وہ آپ کو پھر سے یہ میٹھا پانی باہم رکھنے میں کامیاب و کامران ہوگا؟ رۄب فرماوان، چھا کانٛہہ؟ یہِ چھُ عذاب۔ کیازِ؟ قومس چھُ بُنیٲدی طور روز بروز پنٕنۍ وراثت مشرب گژھان۔ مےٚ کیٛاہ اوس یتھ زندگی اندر ذمہ دٲری، بہٕ چھُس سۄ ذمہ دٲری نِباونس منٛز کامیاب؟ یَوٕ آسِوٕ تۄہہِ وُچھمُت سوشل میڈیاہٕچ کلپ، کٔشیٖرِ ہٕنٛز کوٗر گٔے جوٚم، جیٚمہِ چھُ جیول چوکس منٛز کٔشیٖرِ ہٕنٛز کوٗر دِوان پننِس نفسس کُن جیٚمہِ کِس فردس دعوت۔ کٔشیٖرِ ہٕنٛز کوٗر چھِ دِوان دعوت کٔمِس؟ جیٚمہِ کِس فردس۔ دَپان چھَس، اگر ژےٚ، if you want to me, you can use me easily. اگر ژےٚ میٲنۍ چھے ضروٗرت، ژٕ ہیٚککھ مےٚ آسٲنی سان استعمال کٔرِتھ۔ پتہٕ گوٚو جوٚمیُک میڈیا تٔمِس پتہٕ لاران، ژٕ کیٛازِ چھکھ ڈوگرا سٹیٹس اندر، ڈوگرا شہرس اندر کیٛازِ چھُکھ ژٕ ڈوگرا ماحول کران پولیوٹڈ؟ کیٛاہ چھکھ کران؟ یہِ کس کوٗر ٲس؟ یہِ ٲس پِروارِ ہٕنٛز کوٗر۔ اگر یژھان چھُ پنُن مستقبل بچاوُن، تیٚلہِ چھُنہٕ چارے أزکِس مٲلِس یِمن درسگاہن منٛز پنٕنۍ بچی تہٕ پنُن بچہِ ایڈمٹ کرُن۔ پتہٕ باضٲبطہٕ طور ییٚمہِ کٮ۪ن ضروٗریاتن ہُنٛد خیال۔ وقال رسول الله صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم بلغنا رمضان، اللهم بلغنا رمضان. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ ظہر پٮ۪ٹھ گٔے أسۍ پننٮ۪ن نونہالن نِش، پھۄلوٕنٮ۪ن ٹوٗرٮ۪ن نِش، پننہِ مستقبل نِش، تِہنٛدیو مختلف تقاریرو سۭتۍ، تلاوتِ قرآن سۭتۍ، نعتِ مقبولو سۭتۍ مستفید و مستفیض۔ اللہ تعالیٰ کٔرِن سٲنِس مستقبلس رٲچھ تہٕ حفاظت۔ یِم سٲنۍ اولاد، تِمن بنٲیِن سانٮ۪ن چشمن ہُنٛد شہجار۔ کیازِ مرنہٕ پتہٕ یِمن اعمالن ہُنٛد سلسلہٕ چھُ جٲری روزان، تِم چھِ مشہوٗر حدیث مبارکہس اندر ترٛےٚ۔ ترٛیٚیو منٛز چھُ ترٛٮ۪نوٕنی ہُنٛد تعلق ییٚتھۍ مجلس سۭتۍ۔ گوٚبرۍ عزیز شفیق ویرِکۍ غیور مسلمان، یِمن یور یِنس اندر پنٕنۍ مصروفیات بنے ٹھرِ، یِم وٕنکیٚنس پننِس آوریرس اندر چھِ، مگر مایکہِ ہٕنٛدِ ذٔریعہٕ آسہِ تِمن تام سٲنۍ یہِ آواز واتان، تِم بوزن بغور مرنہٕ پتہٕ یِمن اعمالن ہُنٛد اجر و ثواب چھُ جٲری۔ تِم کرکھ مشہوٗر حدیث مبارکہس اندر ترٛےٚ بیان۔ ترٛٮ۪شوٕنی اعمالن ہُنٛد تعلق چھُ یتھ مجلس سۭتۍ۔ فرمووُکھ، اذا مات الانسان انقطع عنه عمله الا من ثلاثة۔ مرُن ہسا چھُ، ہے، چاہے جوان چھُ، چاہے بزرگ چھُ، چاہے مالدار چھُ، چاہے زمیندار چھُ، چاہے پڑھین چھُ، چاہے ان پڑھ چھُ، چاہے ملٲزم چھُ، چاہے کرور بوٚد رۄپیہِ تھاون وٲلۍ چھُ، لچھِ بوٚد رۄپیہِ تھاون وٲلۍ چھُ، مرُن ہسا چھُ۔ مگر دانا تہٕ بینا گوٚو سُہ یُس مرنہٕ پتہٕ چہِ زندگی ہٕنٛز پریپریشن یِمنٕے 60، 50 تہٕ 70 ؤرین اندر تھایہِ۔ فرمووُکھ، مرُن چھُ ضروٗر۔ ربن چھُ کوٚرمُت قانوٗن مُقرر، کل نفس ذائقة الموت، پرٛٮ۪تھ کٲنٛسہِ متنفسس چھُ موتس سۭتۍ ملاقات کرُن۔ اور یُتھُے انسان چھُ مران، أمۍ سٕنٛز عملہٕ چھِ گژھان منقطع۔ وۄنۍ ہیٚکہِ نہٕ یہِ نماز پٔرِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ روزدر روٗزِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ تلاوت کٔرِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ سخاوت کٔرِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ ذِکر و اذکار کٔرِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ رۄپیہِ 10 خرچٲیِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ درسگاہ بنٲیِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ مسجد بنٲیِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ اللہ تعالیٰ سٕنٛدِس دیٖنس پننہِ عملی زندگی سۭتۍ خدمت انجام دِتھ۔ مگر فرمووُکھ، اگر یہِ یِمن 60 تہٕ 70 ؤرین آسہِ روٗدمُت چالاک، دانا، وِٹی، یہِ آسہِ روٗدمُت انٹلیکچوئل، باضمیٖر، تیٚلہِ آسہِ أمۍ تِمن اعمالن ہُنٛد کوٚرمُت زندگی منٛزٕے اہتمام، یِم مرنہٕ پتہٕ تہِ أمِس نہ کرنَے نامہ اعمالس اجر و ثواب روزن بخشان، نہ کرنَے روزن أمۍ سٕنٛدِس نامہ اعمالس یِمن اعمالن ہُنٛد ثواب جٲری و سٲری۔ بیان کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ عمل فرمٲوُکھ، صدقۃ جاریہ۔ یہِ أمۍ پننہِ زندگی اندر اوس صدقہ جاریہ تھوومُت، مسجد آسن بنوومُت، درسگاہ آسن بنوومُت، لائبریری ہُنٛد قیام آسن عملہِ منٛز اوٚنمُت، کُنہِ ساتہٕ اوسن انسانیت خٲطرٕ کٔدلُک انتظام کوٚرمُت، تریشہِ ہُنٛد انتظام کوٚرمُت، انسانیتس نفع واتناونہٕ خٲطرٕ آسن پننٮ۪ن اعمالن ہُنٛد اہتمام کوٚرمُت، انسانیتس فٲیدٕ واتناونہٕ خٲطرٕ آسن پننہِ زندگی اندر تِمن چیٖزن ہُنٛد اہتمام کوٚرمُت، یِم انسانیتس آسن گٔمٕتۍ نفع دِوان، فٲیدٕ دِوان، آسٲنی بہم تھاوان، سہوٗلیت بہم تھاوان، نفع تِہنٛدِ خٲطرٕ جٲری و سٲری تھاوان۔ أمۍ آسہِ قرآن مجیدٕچ تعلیٖم، أمۍ آسہِ قرآن مجید پرن وٲلِس، قرآن مجیدٕچ تعلیٖم حٲصِل کرن وٲلۍ سٕنٛدِ خٲطرٕ قرآن مجید تھوومُت مسجد شریفس اندر، بخاری شریف، مسلم شریف، ترمذی شریف، ابو داؤد شریف، ابن ماجہ شریف۔ أمۍ آسہِ اسلٲمی کتابن ہُنٛد باضٲبطہٕ طور پننہِ زندگی اندر اہتمام کوٚرمُت۔ أمۍ آسہِ علاقہٕ خٲطرٕ اکھ عظیٖم لائبریری ہُنٛد قیام عملہِ منٛز اوٚنمُت۔ أمۍ آسہِ پننہِ زندگی اندرٕے پنٕنۍ فیٲضی تہٕ سخاوت ہٲومٕژ۔ مسلمانو، صدقۃ جاریہ۔ اتھ منٛز چھِ یِوان، اگر انسانیت خٲطرٕ کرو، آبُک تہِ اہتمام، انتظام۔ از چھِ اچھا بل ناگ تہِ ہوٚکھمُت۔ First World War, Second World War، یِمن منٛز لچھِ بٔدۍ انسان مارنہٕ آیہِ، مگر از چھِ تجزیہ نگار ونان، تھرڈ ورلڈ وار اگر دُنیاہس گژھِ، یہِ گژھِ آبس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آبٕچ کمی گژھِ تیٖژاہ۔ تھرڈ ورلڈ وارُک بُنیٲدی وجہ بنہِ آبٕچ کمی۔ قرآن مجیدن چھُ ووٚنمُت واریاہ برونٛٹھ، قل أرأيتم إن أصبح ماؤكم غورا۔ میٲنِس لۄکچارس اندر، بہٕ ہیوٚتنس بُجرس کُن واتُن، میٲنِس لۄکچارس اندر ییٚلہِ أسۍ کِہُر ٲسۍ کھنان، 18 فُٹن پٮ۪ٹھ، 20 فُٹن پٮ۪ٹھ، 25 فُٹ اوس آب یِوان۔ ییٚلہِ ویٖرِس اندر، یتھ علاقس اندر اوس کانٛہہ یژھان کِہُر کھنُن، 20 فُٹ کھننہٕ پتہٕ، 25 فُٹ کھننہٕ پتہٕ اوس آب یِوان۔ مگر رب فرماوان، اگر یہِ آبٕچ لیول والہو بہٕ بۄن، اگر یہِ آبٕچ سطح والہو بہٕ بۄن، کیٛاہ تۄہہِ چھُنا وٕچھُن تگان؟ اگر یہِ آب کرِ تُہنٛدِ خٲطرٕ کمی منٛز پیش، پروردگار ربا، امہِ عذاب نِش دِ انسٲنیتس نجات۔ کیازِ؟ زندگی ہُنٛد دارمدار چھُ آبس پٮ۪ٹھ۔ زندگی ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ آبس پٮ۪ٹھ۔ فرماوان رب، اگر یہِ بہٕ آب نِمہو، امِچ سطح نِمہو، امِچ یہِ مقدار نِمہو، فمن یأتیکم بماء معین، پس آپ میں سے کوئی ہو سکتا ہے، بس آپ میں سے کوئی ایسا طاقتور آپ کو ملے گا جو آپ کو ایسا میٹھا پانی پھر سے پلائے گا، جو میٹھا پانی آپ کے لیے اپنی قدرت نے بہم رکھا؟ کیا آپ میں سے کوئی اتنی وسعت اور طاقت رکھنے والا ہے، اللہ کے چھیننے کے بعد کوئی اس کی طاقت رکھنے والا ہے، وہ آپ کو پھر سے یہ میٹھا پانی بہم رکھنے میں کامیاب و کامران ہوگا؟ رب فرماوان، چھا کانٛہہ؟ یہِ چھُ عذاب۔ کیازِ؟ قومس چھُ بنیٲدی طور روز بروز پنٕنۍ وراثت مشرب گژھان۔ مےٚ کیٛاہ ٲس یتھ زندگی اندر ذمہ دٲری، بہٕ چھُس سۄ ذمہ دٲری نباونس منٛز کامیاب۔ گۄڈنیُک چیٖز چھُ صدقہ جاریہ، دوٚیِم چیٖز چھُ او علم ینتفع فیہ۔ أسۍ چھِ اوے درسگاہ چلاوان، أسۍ چھِ اوے درسگاہ کھولان، أسۍ چھِ اوے مسجد بناوان، أسۍ چھِ اوے زور دِوان، یہِ چھُ حجت آسان۔ پتہٕ کوٗتاہ میلہِ ریسپونڈ، اس کی ہمیں نہ کبھی فکر تھی، نہ ہمیں کبھی اس بارے میں اپنے آپ کو ناامید کرنے کی ضرورت ہے، حوصلہ شکن دکھانے کی ضرورت ہے۔ پیغمبران عظام جتنے بھی آئے علیہم الصلوۃ والسلام، تِمو وُچھ نہٕ زٕہٕے سٲنۍ کتھ أکۍ مٲنیا، دۄیو مٲنیا، ترٛیٚیو مٲنیا، ژورو مٲنیا، پانٛژو مٲنیا۔ أسۍ بُلاوہوکھ مٲلۍ، پتہٕ 10 یِنا، 15 یِنا، 20 یِنا، ژور یِنا۔ سانہِ طرفہٕ چھِ گژھان اتمام حجت۔ نسا پننٮ۪ن بچن متعلق دِیِو پنُن پان حساس تہٕ سنجیدٕ پیش کٔرِتھ۔ کیازِ کٔشیٖرِ منٛز یِم حالات چھِ بچن تہٕ بچین ہٕنٛدۍ، تۄہہِ آسہِ نہٕ تیوٗت معلوٗم یوٗتاہ اسہِ نِش چھِ یِم کیسز یِوان۔ یِم بچہِ کۭتیاہ چھِ وٕنکیٚنس غٲر اخلٲقی اعمالن تہٕ حرکاتن ہٕنٛدۍ شکار۔ مٲلۍ کۭتیاہ چھِ پریشان، تہِ چھِ مےٚ پتہ۔ بہٕ ٲسٕس ییٚتہِ اکھ خادم، ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ واپس آوُس، تتھ سفرس منٛز ییٚلہِ مےٚ ملاقاتس ٲسۍ یِوان پنٕنۍ والدین، پنٕنۍ احباب و اقارب، تتہِ اوس آسان واریاہن ملاقات۔ تِم ییٚلہِ مےٚ کُن ٲسۍ نظر تراوان، السلام علیکم ورحمۃ اللہ، وعلیکم السلام ورحمۃ اللہ۔ أتھۍ حظ، اتہِ چھُے سون بچہِ، سُہ چھُے اسہِ تھاونومُت پانے اندر۔ توجہ تھٲیزیو، سُہ چھُے اسہِ تھاونومُت پانے اندر۔ کیازِ سُہ گوٚو بُرٕ عاداتن ہُنٛد شکار۔ تٔمۍ نیوٗ بیٚنہِ مہر ژوٗرِ، تٔمۍ نیوٗ گرِ پننِس مٲلِس ژوٗرِ کارڈ۔ تٔمۍ کٔرۍ امہِ کوڈ وٲڈ آسنہٕ پتہٕ مٲلۍ سٕنٛدِ اکاونٹ منٛز 2 لچھ تہٕ 4 لچھ رۄپیہِ۔ از گوٚو سُہ گرُک بانہٕ، ترامہٕ بانہٕ تہِ کٕننس منٛز پنُن پان دِوان پیش کٔرِتھ۔ اسہِ پجاو تٔمِس، اسہِ نیاو سُہ ڈاکٹرن نِش، اسہِ نیاو سُہ مختلف انسانن نِش، مگر سُہ آو نہٕ باز کینٛہہ۔ فاینلی نیوٗ مٲلۍ ماجہِ بٲے بیٚنہِ فٲصلہٕ، وۄنۍ ترٛاوہون اندر۔ پتہٕ ٲسۍ مےٚ ونان، وۄنۍ چھُے أتھی سون گوٚبُر، وۄنۍ کٔرزٮ۪س أتھی یتھ کُن۔ میون کفیل صٲب اوس دِوان اشارٕ، وۄنۍ پرنٲوزٮ۪ن أتھی، وۄنۍ کٔرزٮ۪س أتھی تربیت، وۄنۍ دیٖزٮ۪س أتھی تعلیٖم و تربیت۔ مگر تعلیٖم و تربیت خٲطرٕ کوٗتاہ چھُ قوم حساس؟ اگر وُنہِ یپٲرۍ یِن تِم، یِم ڈول چھِ وایان، بہٕ ونہٕ نہٕ ناو تِہُنٛد، کۭتیاہ لوٗکھ گژھن جمع، شاید نیرن سٲری ویٖرِکۍ مُسلمان تماش وٕچھنہٕ خٲطرٕ۔ ڈولہٕ وٲلۍ آیہِ، تماش وٕچھو تامتھ، انجوائے کرو تامتھ لائف۔ مگر ییٚلہِ تعلیٖم و تربیت خٲطرٕ أمِس آلو یی کرنہٕ، ؤلِو پلان بناوو، سون مستقبل کِتھ پٲٹھۍ بچہِ، امہِ خٲطرٕ چھُ اسہِ تُہنٛدِ مشورٕچ ضروٗرت، امہِ خٲطرٕ چھُ اسہِ تُہنٛدِ تعاونٕچ ضروٗرت، امہِ خٲطرٕ چھُ اسہِ تُہنٛدِ سادنٕچ ضروٗرت، امہِ خٲطرٕ چھُ اسہِ تُہنٛدِ مددٕچ ضروٗرت، امہِ خٲطرٕ چھُ اسہِ تُہنٛدِ ہیلپٕچ ضروٗرت۔ کوٗتاہ چھُ میلان ریسپانڈ؟ اتھ چھِ ونان فارسی پٲٹھۍ عیارا چہ بیاں۔ بستی چھِ حساس۔ کمہِ خٲطرٕ؟ أسۍ کِتھ پٲٹھۍ گژھو دُنیٲوی طور پنُن پان دِوان ڈیولپڈ پیش کٔرِتھ؟ ادٕ مورلی ییٖتن اللہ بچٲیِن زوال۔ ادٕ ایجوکیشنلی ٲسۍتن مُسلمان بیکوٲرڈ، تمیُک چھُنہٕ پرواہ کینٛہہ۔ مگر اگر یژھان چھُکھ مےٚ گوٚژھ مرنہٕ پتہٕ تہِ روزُن ثواب جٲری، تیٚلہِ سٲزِ تتھ علمٕچہِ تحریٖکہِ، علمٕچہِ مُہِمہِ، علمہٕ کِس مِشنس، تعلیٖم ہٕنٛدِس مِشنس، یۄس تعلیٖم ابتدا پٮ۪ٹھ چھِ شروع گٔمٕژ مسجدو منٛزٕے۔ مسجدو منٛزٕے درٛایہِ حفاظ، قراء، محدثین، مفسرین۔ مسجد منٛزٕے چھُ گۄڈٕنیُک درسگاہ کوٚرمُت مدینہ منورہس اندر شروع محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یتھ جایہِ ناو اوس صفہ۔ صفہ گوٚو چبوترا۔ یہِ اوس مسجد نبویس منٛز اکھ حصہٕ امہِ خٲطرٕ مقرر کرنہٕ آمُت، ییٚتہِ تِم ٲسۍ یِمن ونان چھِ اصحاب صفہ، یِہُنٛد تعداد 70 کھۄتہٕ زیادٕ۔ تِم آیہِ پرناونہٕ، تِم ٲسۍ ہمہ وقت اسلام کِس خدمتس پٮ۪ٹھ ماموٗر، ہیٚچھنس تہٕ ہیٚچھناونہٕ کِس کردارس پٮ۪ٹھ ماموٗر۔ مگر یِم 70 پالٕنۍ، کھیاوٕنۍ، چاوٕنۍ، یہِ ٲس تِہنٛز ذمہٕ دٲری۔ یِم کار تہِ ٲسۍ کران، یِم بار تہِ ٲسۍ سنبھالان، یِم زمیٖندٲری تہِ ٲسۍ کران، یِم باغبٲنی تہِ ٲسۍ کران، یِم تجارت تہِ ٲسۍ کران، تِمن ٲس ذمہٕ دٲری تِمن درسگاہ کٮ۪ن بچن ہُنٛد تھاوُن خیال، یِم زن امہِ خٲطرٕ ٲسۍ وقف کرنہٕ آمٕتۍ۔ از ہیوٚتُن یہِ کردار مُسلمان بستیو منٛز نٮ۪بر نیرُن، خاص کر ییٚمہِ علاقٕکۍ مُسلمان چھِ امہِ خٲطرٕ انتہٲئی زیادٕ بے حِس نظرِ یِوان، بے حِس نظرِ یِوان۔ اگر کٲنٛسہِ مُشکِل گژھِ، مےٚ کٔرۍزیو معاف۔ اگر کٲنٛسہِ گِراں گُزرِ، مےٚ کٔرۍزیو معاف۔ ییٚمہِ علاقٕکۍ مُسلمان چھِنہٕ پانہٕ ؤریَس منٛز اَکہِ لَٹہِ تہِ درسگاہ یِنہٕ خٲطرٕ تیار۔ پتہٕ پرٛژھن ییٚتہِ چہِ منیجمنٹ تہٕ اُستادس، درسگاہس ما چھِ کُنہِ چیٖزٕچ کٔمی؟ بہٕ ما لگہٕ کُنہِ جایہِ بکار؟ شاید آسہِ نہٕ تاریٖخ وُنہِ سۄ رقم گٔمٕژ کینٛہہ۔ ییٚلہِ کانٛہہ پیرنٹ آسہِ آمُت منیجمنٹس نِش، تُہۍ حض چھِو سون مستقبل کران پروٹیکٹ، تُہۍ چھِو سٲنِس مستقبلس دِوان تعلیٖم و تعلمُک کردار۔ یِم چھِوکھ اخلٲقی طور بناوان بلند و بالا، یِم چھِوکھ آداب ہیٚچھناوان، اخلاق ہیٚچھناوان۔ یُس یِمو بچو وُنۍ جنازٕ پرنوو، پریکٹیکلی ہووُکھ۔ تَلہٕ سا کانٛہہ سا ؤتھِن 60 وُہُر تھوٚد، تٔمِس ٲسِن تِم دُعا یاد یِم یِمو گوٚبرو وٕنکیٚنَس جنازس منٛز پیش کٔرۍ، چھِ سا یاد؟ لڑایہِ بغٲر حض۔ یہِ دعا کٔمۍ دیُت أمِس؟ یُس دعا أمۍ ترٛیٚیمہِ تکبیٖر پتہٕ ژوٗرمہِ تکبیٖر برونٛہہ پٔرۍ، ژور دعا پٔرۍ یِمو اتھ جنازس اندر۔ تَلہٕ سا کانٛہہ وۄتھِن یُس گرِ چھُ بِہِتھ، سُہ دٔپِن، مےٚ چھُ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا۔ امہِ بغٲر بیٚیہِ کانٛہہ دعا یاد؟ یہِ تہِ کوٚر کٲشِر مُسلمانن یاد، یہِ تہِ کوٚرُن اوٚڑُے یاد۔ کوٚت تام؟ اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان۔ یہِ ہن گٔیَس 700 ؤرِینٕے مشرب۔ اللهم لا تحرمنا أجره ولا تضلنا بعده۔ وۄنۍ گٔے 700 ؤری بعد کٔشیٖرِ ہُنٛد مستقبل اتھ سۭتۍ یہِ رلاوان، اللهم لا تحرمنا أجره ولا تضلنا بعده۔ تَلہٕ سا کانٛہہ ؤنِن، یُس ییٚمۍ گوٚبرن ییٚتھٮ۪نس موضوع کوٚر توحیٖدس پٮ۪ٹھ پیش، پتہٕ کٔرِن کانٛہہ 60 وُہُر پننہِ زندگی احتساب، دٔپِن، مےٚ چھا زندگی منٛز توحیٖدٕکۍ ترٛٮ۪شوَے اقسام معلوم؟ توحیٖد ربوبیہ، توحیٖد الوہیہ، توحیٖد اسماء و صفات۔ پتہٕ کرکھ بہٕ عربی پٲٹھۍ امِچ ڈیفینیشن پیش۔ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ نہ، 60 وُہُر ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ البتہٕ یِم نونِحال چھِ الحمدللہ عربی پٲٹھۍ تہِ امیُک شرح تہٕ توضیح ہٮ۪کان بیان کٔرِتھ۔ وۄنۍ اوس نا اتھ مِشنس سادُن، کیازِ مرنہٕ پتہٕ روزِ یِہوٚے عمل جٲری۔ أمۍ کوٗتاہ چھُ علمِ نافع پتھ کُن ترٛوومُت۔ ضروٗری چھُنہٕ مول آسہِ عالم، ضروٗری چھُنہٕ پِتٕر آسہِ عالم، ضروٗری چھُنہٕ ماسوٗ آسہِ عالم، ضروٗری چھُنہٕ ہمساے آسہِ عالم، مگر اگر نہٕ پانہٕ اوس عالم بنیومُت، وۄنۍ یِمن علم أسۍ دِوان چھِ، تِمن ہٕنٛدِ ضروٗریات ملحوٗظ تھٲوِتھ اوس نا أمِس رٮ۪تس منٛز اکہِ لٹہِ دۄیہِ لٹہِ یُن۔ ؤنِو، تۄہہِ ما چھِ میانہِ کُنہِ چیٖزٕچ تہٕ ہیلپٕچ ضروٗرت؟ آمُت چھا کانٛہہ؟ وۄنۍ ییٚلہِ أسۍ تہِ چھِنہٕ بُلاوان، تمہِ دۄہ تہِ کٲم۔ بہٕ حض چھُسے بِزی، not busy. بہٕ چھُسے اوور بِزی۔ بہٕ کیٛاہ چھُسے؟ Over busy. Over busy یوت نہٕ کینٛہہ، مےٚ نِش چھَنہٕ یِمن مجلسن زیادٕ امپورٹنس، مےٚ نِش چھَنہٕ یِمن مجلسن زیادٕ اہمیت۔ مےٚ نِش چھِ اہمیت کتھ؟ تعس عبد الدینار، تعس عبد الدرہم۔ ہلاک گژھن دینارن ہُنٛد بندٕ، ہلاک گژھن درہمن ہُنٛد بندٕ۔ ربن چھُ وعدٕ کوٚرمُت، یُس میٲنِس دیٖنس بنہِ سادن وول، تٔمِس دی دینار تہِ پروردگار، تٔمِس دی درہم تہِ پروردگار، تٔمِس دی دُنیا تہِ پروردگار، تٔمِس دی قبرِ ہُنٛد نوٗر تہِ پروردگار، تٔمِس دی آخرتٕچ سُرخ رویی تہِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ وِشفُل تھنکنگ، فالس تھنکنگ چھو تِمن، یِم دپن اگر أسۍ دیٖنس بنے لول برن وٲلۍ، دیٖنی درسگاہن بنے سادن وٲلۍ، أسۍ یِمو شاید سوسایٹی اندر مُجرا، أسۍ گٔے بیکوٲرڈ۔ یِم چھِ وُنہِ تہِ ونان، یتھ نالیجبل دورس اندر، یتھ پروگریسو پیریڈس اندر، یتھ ڈیولپڈ پیریڈس اندر، یِم چھِ وُنہِ تہِ ونان، قال اللہ، قال رسول اللہ۔ مگر کاش اسہِ پوٚرمُت آسہِ ہے، ییٚلہِ ہِلری کلنٹن آیہِ پاکستان کِس دورس اندر، بے نظیر بھٹو سُنٛد دور اوس۔ پتہٕ آیہِ ہِلری کلنٹن، سۄ چھِ سٮ۪ٹھاہ پٔجمٕژ تہٕ لیٚچھمٕژ، سٮ۪ٹھاہ پٔرمٕژ خاتوٗن۔ سۄ آیہِ پاکستان، بے نظیر بھٹو سُنٛد دور اوس۔ تٔمۍ کوٚر تتہِ گرلز کالجس منٛز لیکچر۔ تتھ لیکچرس منٛز ووٚن ہِلری کلنٹنن پاکستان چٮ۪ن کورٮ۪ن، "You have lucky, you have only one bag in United States of America." دوٚپنکھ، "او پاکستان چو کوریو، تُہۍ چھِو وُنہِ خوش قسمت، تۄہہِ چھُ کلس پٮ۪ٹھ ڈُپٹہٕ، تۄہہِ چھُ وُنہِ کم از کم سُہ لباس، ییٚمہِ لباس سۭتۍ تُہنٛز تن چھِ مکمل ڈٔکِتھ بند۔ مبارک چھُ تِمن، یِہنٛز کوٗر برابر چھِ وُنہِ پلو لاگان، پتہٕ چھُس بُتھ بند، پتہٕ چھُس عبایا، پتہٕ چھُس برقعہٕ۔ دوٚپنکھ، تُہۍ چھِو خۄش قسمت، تۄہہِ چھُو اکوے بیگ۔ ییٚمۍ یورپن تہٕ ییٚمہِ امریکہن تُہۍ مرعوب چھِو کٔرمٕتۍ، تتہِ چھِ کالجس منٛز تمہِ ساتہٕ ہتہٕ منٛز 51 تِم، یِم نکاح برونٛٹھ نکاحکیو حالاتو نِش چھِ باخبر۔ تتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ 51 کورٮ۪ن ہتہٕ منٛز زٕ زٕ بیگ آسان کالج سۭتۍ، one for books and one for her child۔ اکھ ٹھیلہٕ چھُ آسان پننہِ حملہِ حرام خٲطرٕ، اکھ ٹھیلہٕ چھُ آسان پننٮ۪ن کتابن ہٕنٛدِ خٲطرٕ۔ علامہ اقبال چھُ کرتام وننہٕ خٲطرٕ گوٚمُت تیار، جس علم کی تاثیر سے ہوتی ہے زن ازن، جس علم کی تاثیر سے ہوتی ہے زن ازن، کہتے ہیں ارباب نظر اسی علم کو موت۔ از چھُ یورپس منٛز تحریک بیک ٹو ہوم، گھر واپسی۔ یہِ کمو کٔر گۄڈٕنیتھ شروع؟ یورپن۔ Back to home. تِمو ووٚن، اسہِ گوٚو غلط، اسہِ ووٚن حقوق نسوان کِس ناوس پٮ۪ٹھ خاتوٗن کٔرِہُن شولڈر ٹو شولڈر سٹینڈ کھڑا، مردٕ سٕنٛدِس پھیٚکِس سۭتۍ رلٲیِن کۄس پھیوٚک؟ خاتوٗن۔ امہِ سۭتۍ دوٚد یورپ۔ تتہِ چھُنہٕ وۄنۍ کِہیٖنۍ تہِ کنسپٹ۔ موج کیٛاہ گٔے، کوٗر کیٛاہ گٔے، ماس کیٛاہ گٔے، پۄپھ کیٛاہ گٔے، زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو، تِم دٔدۍ تمہِ نارٕ۔ مگر تِمو دوٚپ، أسۍ زالہون سورُے دُنیا امہِ نارٕ سۭتۍ۔ أمۍ چیٖزن کوٚر از سون معاشرٕ تہِ پننِس نارس منٛز آوُر۔ از چھُ ییٚتہِ تہِ یِہوٚے نار دزان، ییٚمہِ نارٕ سۭتۍ یَوٕ آسِوٕ تۄہہِ وُچھمُت سوشل میڈیاہٕچ کلپ، کٔشیٖرِ ہٕنٛز کوٗر گٔے جوٚم، جیٚمہِ چھُ جیول چوکس منٛز کٔشیٖرِ ہٕنٛز کوٗر دِوان پننِس نفسس کُن جیٚمہِ کِس فردس دعوت۔ کٔشیٖرِ ہٕنٛز کوٗر چھِ دِوان دعوت کٔمِس؟ جیٚمہِ کِس فردس۔ دپان چھَس، if you want to me, you can use me easily۔ اگر ژےٚ میٲنۍ چھے ضروٗرت، ژٕ ہیٚککھ مےٚ آسٲنی سان استعمال کٔرِتھ۔ پتہٕ گوٚو جوٚمیُک میڈیا تٔمِس پتہٕ لاران، ژٕ کیٛازِ چھکھ ڈوگرا سٹیٹس اندر، ڈوگرا شہرس اندر کیٛازِ چھُکھ ژٕ ڈوگرا ماحول کران پولیوٹڈ؟ کیٛاہ چھکھ کران؟ یہِ کس کوٗر ٲس؟ یہِ ٲس پِروارِ ہٕنٛز کوٗر۔ اگر یژھان چھُو پنُن مستقبل بچاوُن، تیٚلہِ چھُنہٕ چارے أزکِس مٲلِس یِمن درسگاہن منٛز پنٕنۍ بچی تہٕ پنُن بچہِ ایڈمٹ کرُن۔ پتہٕ باضٲبطہٕ طور ییٚمہِ کٮ۪ن ضروٗریاتن ہُنٛد خیال تھاوُن، کیازِ قرآنن کوٚر اصوٗل بیان، لا یکلف اللہ نفسا الا وسعہا۔ أسۍ ہٮ۪کو تیُتُے آن دِتھ یوٗتاہ ہن اَسہِ طاقت۔ اگر تُہۍ سادن وٲلۍ بٔنِہو، کانٛہہ گرٕ چھُنہٕ ویٖرِس منٛز، از کرٕ بہٕ زیادٕ ویٖرٕے مُخاطب، کانٛہہ گرٕ چھُنہٕ یُس نہٕ کم از کم 10,000 رۄپیہِ ہیٚکہِ دِتھ۔ 10,000 رۄپیہِ چھُ ایزی از پرٛٮ۪تھ کٲنٛسہِ گرٕ وٲلِس۔ 10,000 رۄپیہِ چھُنہٕ مُشکِل کینٛہہ۔ اگر تُہۍ صرف ؤریَس 10,000 رۄپیہِ کٔرِو ییٚمہِ درسگاہ خٲطرٕ وقف، اَسہِ آسہِ ہے کم از کم گۄڈٕنیُک پور دارالکتاب والسنس تعمیٖر کٔرِتھ 200 بچو بجائے 400 بچن دٲخلہٕ دِنس منٛز کامیٲبی تہٕ کامرٲنی حٲصِل۔ اسہِ آسن کم از کم پانٛژو وۄستادو بجایہِ 10 وۄستادن ہُنٛد انتظام کوٚرمُت۔ لیکن بعد اس درسگاہ میں استاد کو 3 مہینے، 4 مہینے انتظام کرنا پڑتا ہے۔ 4 مہینے کے بعد جب انتظامیہ مجھ سے رابطہ کرتی ہے، تب میں بھکھاری بن کے کسی کے پاس سائل بن کے جاتا ہوں اور اس سے ادباً گزارش کرتا ہوں کہ مجھے اپنے گاؤں کے 200، 250 بچوں کو پڑھانا ہے، براہ کرم اب آپ مجھے اس مدرسے کو چلانے میں اپنا تعاون پیش کرے۔ پھر وہ وہاں سے 10,000 روپیہ بھیجتا ہے، پھر وہ وہاں سے 2000 روپیہ بھیجتا ہے، تب ہم اس مدرسے کو، اس درسگاہ کو چلانے میں کامیاب و کامران ہو رہے ہیں۔ یہاں کا ایک ایک مسلمان بہت زیادہ گہری نیند سویا ہوا مجھے نظر آ رہا ہے۔ ان کو بس، ان کو بس، ان کو بس ایک دوسرے کی پڑی ہے، وہ بس تنقید و تنقیص کرنے میں اپنے آپ کو پیش کرتا ہے۔ ان کو دینی طور پر ذرا بھی مجھے کوئی ضمیر بیدار نظر نہیں آ رہا ہے۔ مجھے لگتا ہے کہ شاید ان کو دینی طور پر پھر سے بیسک لیول پہ جگانے کی ضرورت ہے۔ سُہ کُس مُسلمان یُس پننِس بچہٕ سٕنٛدِس اینول ڈے ہس منٛز تہِ ہیٚکہِ نہٕ پنٕنۍ 4 گھنٹہٕ تہٕ 5 گھنٹہٕ صرف کٔرِتھ؟ یہِ کیٛاہ تھایہِ پگاہ وۄمید؟ یہِ بچہٕ آسہِ میانہِ مرنہٕ پتہٕ میانہِ خٲطرٕ منٛگن وول، رب ارحمہما کما ربیانی۔ 2 رٮ۪تھ چھُکھ راوراوان، دپان چھِ، ژےٚ چھُے ضروٗری پرُن، A for apple, B for ball, C for cat۔ 2 رٮ۪تن چھِ حض گژھان انگلش میڈیم سۭتۍ، اگر نہٕ بیٚہہِ تتہِ، 1 بجہِ تام چھِ حض پانہٕ تتہِ بیٚہوان، پتہٕ چھِ حض دپان، مےٚ پیٚیہِ تن 3 رٮ۪تھ راوراوُن، مگر یتھ سکوٗلس منٛز چھُے ژےٚ ضروٗر ایڈمِشن حٲصِل کرُن۔ اتٮ۪ن چھِ حض تھاوان کُرکُرے، بیٚین چھِ حض تھاوان لیز، بیٚین چھِ حض تھاوان 50-50، بیٚین چھِ حض صُبحٲے گاڑِ کھالنس تام سۭتۍ یِوان، مگر درسگاہ خٲطرٕ چھُنہٕ ؤریَس منٛز اکھ دۄہ تہِ وقف کرنہٕ خٲطرٕ تیار۔ یہِ کیٛاہ وَنہِ بہٕ چھُس مُسلمان مول؟ کریا دعویٰ؟ دعویٰ کریا؟ یہِ کیٛاہ کرِ دعویٰ بہٕ چھُس دیندار مول؟ یہِ کیٛاہ کرِ دعویٰ بہٕ چھُس أمِس کورِ ہُنٛد خیر خواہ تہٕ نیٚچی سُنٛد خیر خواہ؟ شاید چھُکھ ژٕ ہمساین ہٕنٛدِ خوفہٕ یہِ بچہِ درسگاہ سوزان، شاید چھُکھ ژٕ وۄنۍ شاید خاندارنہِ ہٕنٛدِ خوفہٕ بچہِ درسگاہ سوزان۔ ژٕ چھُکھ نہٕ بائی ہارٹ شاید درسگاہ کِس چلاونس منٛز پنُن پان مطمئن نظر دِوان پیش کٔرِتھ کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، اگر یژھان چھِ مےٚ گوٚژھ مرنہٕ پتہٕ تہِ عمل روزٕنۍ جٲری، تیٚلہِ چھُ علمِ شرعی یَس سۭتۍ پنُن رشتہٕ کرُن مضبوٗط تہٕ مستحکم۔ پتھ کُن چھُ ترٛاوُن، اگر نہٕ بہٕ بنیوہس عٲلِم، مگر پنُن مستقبل بناوہون انشاءاللہ علمِ قرآن زانن وٲلۍ تہٕ علمِ حدیث زانن وٲلۍ بناوہون۔ چھِ ذمہ دٲری۔ فرمووُکھ، أمۍ آسہِ علمِ نافع پتھ کُن ترٛوومُت۔ مےٚ کُس علم چھُ پتھ کُن ترٛوومُت؟ ڈاکٹر چھُ بناوان پرٛٮ۪تھ کانٛہہ، انجینئر چھُ بناوان پرٛٮ۪تھ کانٛہہ، پروفیسر چھُ بناوان پرٛٮ۪تھ کانٛہہ۔ نیٹ کوالیفائی کرُن چھُنہٕ کمال کینٛہہ، کمال چھُ بچہِ بناوُن نیکوکار تہٕ پرہیزگار، بچہِ بناوُن نیکوکار تہٕ پرہیزگار۔ امہِ خٲطرٕ کوٗشِش کرٕنۍ تہٕ سعی کرٕنۍ۔ کٔژ عملہٕ گٔے؟ زٕ۔ ترٛیٚیِم کُس چھُ تتہِ وننہٕ آمُت؟ او ولد صالح۔ أمۍ آسہِ صالح اولاد ترٛوومُت پتھ کُن۔ اولاد چھِ ترٛاوان سٲری۔ یور یِنہٕ برونٛٹھ اوس مےٚ فون، بہٕ چھُس نہٕ ونان کتہِ پٮ۪ٹھ اوس مےٚ فون۔ یور یِنہٕ برونٛٹھ آو مےٚ فون۔ بہٕ حض چھَس بیٚنہِ ترٛٮ۪ن باین ہٕنٛز۔ کٔژَن باین ہٕنٛز؟ ترٛٮ۪ن باین ہٕنٛز۔ ترٛیٚیو بایو منٛز چھُ اَکوے بوے، یُس مےٚ سۭتۍ چھُ صحیح کردار اپناوان۔ زٕ بٲے چھِ مےٚ، ٹارچر کران، چوب دِوان، پامہٕ دِوان، زدٕ کوب کران۔ وجہ؟ أمِس بٲیِس چھُنہٕ اسلٲمی کردار۔ از چھِ یہِ تہِ کٔشیٖرِ منٛز، از چھِ ماجہِ تہٕ مٲلِس یِوان چپنہِ کھۄر نٮ۪بر کڑنہٕ پتہٕ نوگامس اندر چوب دِنہٕ یِوان۔ پتہٕ چھُ سُہ گژھان سوشل میڈیاہس پٮ۪ٹھ وائرل۔ گژھان چھا؟ ساروی کوٚر افسوس۔ افسوسس لایق اوسُے۔ اگر مول موج ان پڑھ تہِ آسہِ، کمزور تہِ آسہِ، اگر مول موج کُنہِ ساتہٕ روب تہِ کرِ، بچس چھُنہٕ یورٕ اجازت کینٛہہ، یہِ کرِ تٔمِس سۭتۍ تیزر، نتہٕ تُلہِ یہِ اتھٕ، چھُ سا اجازت؟ مگر یہِ کٔمِس بچس آسہِ پتہ؟ ییٚلہِ بچہِ تھوو اجہل، ییٚلہِ بچہِ تھوو جٲہِل، ییٚمۍ بچن وُنیُک تام چھُ صرف بوٗزمُت، معراج گوٚو، امہِ دۄہ کۄکر پوٗت مارُن، بیٚیہِ مسجد منٛز یُن، شیٖرِنۍ أنٛدۍ أنٛدۍ، کھٔزرن أنٛدۍ أنٛدۍ، تہٕ وۄنۍ گٔے تتھ منٛز تہِ ترقی، وۄنۍ چھِ چاکلیٹ کتھ منٛز یِوان ترٛاونہٕ؟ کتھ منٛز؟ مہ حض کھوٗژِو۔ دجہِ پٮ۪ٹھ چاکلیٹ، ژۄچہِ، بادم، کھٔسِتھ مِٹھٲے، پتہٕ چھُ مولوی بیٚہوان أنٛدۍ أنٛدۍ، پتہٕ چھِ تِم تتھ واریاہ پڑٲے کران، پتہٕ چھِ چاکلیٹ بٲگراوان مسجدن منٛز، پتہٕ چھِ تھٔز مِٹھٲے بٲگراوان مسجدن منٛز۔ أمِس ییٚلہِ وننہٕ اوس آمُت معراج گوٚو یی، چاکلیٹن أنٛدۍ أنٛدۍ بِہُن، پتہٕ پرُن سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ أمِس ییٚلہِ نہٕ وننٕے چھُ آمُت، معراجٕکۍ چھِ 14 نکٲتی پروگرام سورہ بنی اسرائیلس منٛز دِنہٕ آمُت۔ دوٚیمٕے نۄقطہٕ چھُ وبالوالدین احسانا۔ اما یبلغن عندک الکبر احدہما او کلاہما فلا تقل لہما اف ولا تنہرہما وقل لہما قولا کریما۔ واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا۔ أمِس ییٚلہِ نہٕ وننَے چھُ آمُت، جنتُک سیر آو کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، فرمان، مےٚ فرمو رسول اللہ، نمت فرأیتنی فی الجنہ۔ فرماوان، بہٕ اوسُس آرامِ مبارکس اندر، امہِ پتہٕ لوٚب مےٚ پنٕنۍ ذاتِ مبارک جنتس اندر۔ فسمعت صوت قارئ القرآن۔ عائشہ، بہٕ اوسُس آرامِ مبارکس اندر۔ عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ بہٕ نِندرِ اندر آرامِ مبارکس اندر اوسُس، بہٕ آس نِندرِ منٛزٕے، آرامِ مبارکس منٛزٕے جنتس تام واتناونہٕ۔ مےٚ لوٚب پنٕنۍ ذاتِ مبارک جنتس اندر، اور جنتس اندر بوٗز مےٚ قاری قرآن سٕنٛز آواز۔ کٔمۍ سٕنٛز؟ قاری۔ یُس یہِ صحابی اوس، یہِ اوس زِندَے، مگر رسول اللہ صلی اللہ علیہ وسلم ہاونہٕ، یہِ صحابی چھُ جنتس منٛز قاری۔ میں نے جنت کے محافظین سے پوچھا، مجھے قرآن کی آواز آئی، میں نے قرآن سننے کی آواز سماعت فرمائی، مجھے قاری قرآن یہاں قرآن پڑھتے ہوئے سنائی دیا۔ اب میں چاہتا ہوں مجھے آپ نام بتائیے، یہ قاری قرآن کون خوش قسمت صحابی ہیں، کون خوش قسمت مسلمان ہے؟ جنت کٮ۪ن محافظن آو پرژھنہٕ، بہٕ آس نِندرِ اندر آرامِ مبارکس اندر جنتُک سیر کرناونہٕ، مےٚ بوٗز جنتس اندر قاری قرآن سٕنٛز آواز۔ اے جنت کیو محافظو، مےٚ ؤنۍتو، یہِ کُس چھُ خوش قسمت یُس جنتس منٛز آو بناونہٕ قاری قرآن؟ مےٚ آو واپس وننہٕ، یہِ حض چھُ حارثہ بن نعمان رضی اللہ تعالیٰ عنہ۔ کُس چھُ؟ حارثہ بن نعمان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن وجہ کوٚر معلوم، أمِس کۄس عمل چھِ ییٖژاہ، ییٚمہِ عملہِ یہِ جنتُک قاری قرآن بنو۔ وٕنکیٚنس کوٚر سانیو وۄستادو ییٚتھٮ۪نس تجزیہ۔ قراتس منٛز آو گۄڈٕنیُک نمبر فلٲنِس، نعتن منٛز آو گۄڈٕنیُک نمبر فلٲنِس، اور ٹاپکن منٛز آو فلٲنِس گۄڈٕنیُک نمبر، ادبس منٛز آو فلٲنِس گۄڈٕنیُک نمبر۔ مگر یہِ کُس چھُ ییٚمِس جنتس منٛز یہِ موقعہٕ، یہِ نمبر آو دِنہٕ؟ یہِ بنیو جنتُک قاری قرآن۔ حارثہ بن نعمان رضی اللہ تعالیٰ عنہ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم جنت کٮ۪ن محافظن پرُژھ، أمِس کۄس عمل چھِ ییٖژاہ، یہِ بنیو جنتُک قاری قرآن۔ ییٚلہِ عمل آیہِ وننہٕ، دۄیہِ لٹہِ ووٚنُکھ یورٕ، کذالک البر، کذالک البر، یِہوٚے نیکی چھُ، ییٚمہِ نیکی یہِ بنوو جنتُک قاری قرآن۔ سۄ کۄس حض نیکی؟ فرمووُکھ، أمِس چھِ واریاہ نیکی۔ یہِ چھُ صحابی، نماز تہِ الحمدللہ، روزٕ تہِ الحمدللہ، زکوٰۃ تہِ الحمدللہ، حج تہِ الحمدللہ، مگر ییٚمہِ عملہِ یہِ جنتُک قاری قرآن بنیو، أمِس حض چھِ موج رٲضۍ، یہِ چھُے ماجہِ سۭتۍ حسنِ سلوک کرن وول، یہِ چھُے ماجہِ سۭتۍ رُت کردار اپناون وول، رُت سلوک کرن وول۔ امی عملہِ بنیو حارثہ بن نعمان رضی اللہ تعالیٰ عنہ جنتُک قاری قرآن۔ ییٚلہِ نہٕ اسہِ نہ معراجُک دۄہ آو یہِ وننہٕ، نہ آو یہِ اسہِ بیٚیہِ کُنہِ دۄہ وننہٕ، أسۍ تھٲیِکھ آوٕرۍ کھٮ۪نس تہٕ چٮ۪نس اندر۔ اکہِ دۄہ دوٚپُکھ ہُہ کتھ تہٕ بیٚیہِ دۄہ دوٚپُکھ یہِ کتھ۔ میانیو عزیزو، وۄنۍ اگر تُہۍ یژھان چھِو مرنہٕ پتہٕ گوٚژھ مےٚ پٔزۍ پٲٹھۍ درجاتن منٛز بلندی کرُن پروردگار، تیٚلہِ آوٕے وننہٕ، تیٚلہِ ترٲوزٮ۪ن پانس پتہٕ نیک اولاد۔ اولاد چھِ سٲری تراوان، سانٮ۪ن اولادن بنٲیِن سانٮ۪ن چشمن ہُنٛد شہجار۔ سارنٕے اولادن أنِن پروردگار ہدایتس کُن، سارنٕے اولادن کٔرِن متقیانہ کردار عطا، پرہیزگارانہ کردار عطا، نیکی ہُنٛد کردار عطا، نمازِ ہُنٛد کردار عطا، قرآن مجید پرنُک تہٕ ہیٚچھنُک کردار عطا۔ مگر یہِ اولاد ییٚلہِ نیک چھُ بناوُن، یہِ چھُنہٕ botany, zoology, chemistry, physics, mathematics پرنہٕ سۭتۍ نیک بنان۔ یِم از یونیورسٹی منٛز پٔرِتھ چھِ نیران، تِم چھِ ببانگِ دۄہل اعلان کران، دپان، "There is no creator of the universe." از چھُ ایتھیزم پھٔہلان کتہِ؟ کٔشیٖرِ اندر۔ ییٚتہِ چھِ اکثر پٔرمٕتۍ لیکھمٕتۍ جوان پتہٕ ایتھسٹ بنان۔ تِم چھِ ونان، "There is no creator of the universe." تِم چھِ دپان، "نسا کوئی یہاں پہ اس دنیا کا خالق نہیں ہے، بنانے والا نہیں ہے۔" یِم یونیورسٹی منٛز چھِ نیران، تِم چھِ دپان، زٕ چیٖز چھِ وٕنکیٚنس فرسوٗد۔ یہِ چھُس نہٕ بہٕ ہوٲیی کتھ ونان۔ پٔرمٕتۍ لیکھمٕتۍ جوان چھِ ونان، زٕ چیٖز چھِ وٕنکیٚنس فرسوٗد تہٕ بیکار۔ اکھ چھُ قرآن مجید، نعوذ باللہ، اکھ چھُ فرسوٗد قرآن مجید، بیٚیہِ چھُ فرسوٗد یہِ اسہِ وننہٕ چھُ یِوان سیرت مبارکُک پیغام۔ کتھ چھو فکرِ تران؟ اگر یژھان چھُ پنٕنۍ بچہِ یِم گژھن روزٕنۍ پننِس وراثتس منٛز وفادار وفاشار، تیٚلہِ چھُنہٕ چارے یِم سبٲیی، مسٲیی تہٕ ہمہ وقت درسگاہ یِم چھِ مضبوٗط تہٕ مستحکم کرٕنۍ۔ وٕنکیٚنس چھُ تجزیہ نگار ونان، دۄیو چیٖزو سۭتۍ چھُ دیٖن زِندٕ۔ کٔژو چیٖزو سۭتۍ؟ یہِ چھُس نہٕ بہٕ ہنٛگہٕ منٛگہٕ ونان، یہِ چھُس بہٕ تِمن فورمن منٛز بیہان وۄتھان، پتہٕ چھُس بہٕ تتہِ یِمن چیٖزن ہُنٛد علم حٲصِل کران۔ دۄیو چیٖزو سۭتۍ چھُ وٕنکیٚنس دیٖن زِندٕ۔ اکھ گوٚو جمعہ، اکھ گوٚو جمعہ۔ کیٛاہ گوٚو؟ بیٚیہِ دیٖنی ادارٕ۔ اکھ جمعہ تہٕ بیٚیہِ دیٖنی ادارٕ۔ دیٖنی ادارن منٛز چھِ مسجد تہِ یِوان، درسگاہ تہِ یِوان۔ ییٚلہِ جمعہس متعلق تہِ قوم گژھِ بے حس، بیٚیہِ دیٖنی ادارن متعلق تہِ قوم گژھِ ڈس انٹرسٹ، سۄے آسہِ قیامت وقوع پذیر سپدنُک موقعہٕ تہٕ وقت۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز۔ واپس یِمو۔ ڈاکٹر تہِ بناوہوکھ، نیٹ تہِ کرناوہوکھ کوالِفاے، IPS بناوہوکھ، IAS بناوہوکھ، KAS بناوہوکھ، یِم کرناوہوکھ سیٹ تہِ نیٹ تہِ کوالِفاے پنٕنۍ گوٚبٕرۍ، مگر سُہ گوٚبُر کرہون تیار یُس گوٚبُر نٮ۪برٕ روٗزِتھ تہِ انشاءاللہ چٲنِس تہٕ میٲنِس عزتس تہٕ ناموسس کرِ حفاظت۔ سُہ کرِ نہٕ نٮ۪بر نیرنہٕ پتہٕ سُہ کردار پیش یس از چھِ کٔشیٖرِ ہٕنٛدِس لڑکس تہٕ لڑکی متعلق انفارمیشن واتان، دپان گُلۍ زٕ گٔنڈِتھ۔ مسلمانو، کم از کم کٔرتو پننٮ۪ن لڑکن تہٕ لڑکین تعلیم و تربیت پیش۔ یِم چھُ گرِ نیرنہٕ پتٕے سُہ کردار ہاوان، ییٚمہِ کردار سۭتۍ مول موج تہِ چھُ گژھان بدنام، مسلمان تہِ چھُ گژھان بدنام اور اسلام تہِ چھُ گژھان بدنام۔ توے چھُ ضروٗرت أسۍ گژھو یِمن ادارن تہٕ یِمن جمٲژن تہٕ یِمن مجلسن لول برن وٲلۍ آسٕنۍ۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، وقت ہیوٚتُن اختتام گژھُن، تۄہہِ چھُو دوٗر واتُن۔ علمِ شرعیہ یوٚتام نہٕ حٲصِل کرو، توٚتتھ تام تھٲیزیو نہٕ یہِ توقع اسہِ آسہِ گامس منٛز اصلاح، محلس منٛز اصلاح، علاقس منٛز اصلاح۔ اصلاح گٔے درستگی۔ توٚتام ہیٚکہِ نہٕ درستگی ٲسِتھ کینٛہہ، توٚتام ہیٚکہِ نہٕ رٕژر تہٕ خیر ٲسِتھ کینٛہہ۔ کیازِ؟ باقٕے چھِ ژۄپٲرۍ یِوان وٕنکیٚنس کوٗشش کرنہٕ، یہِ جوان کرہون أسۍ ڈیویٹ، ڈی ٹریک، یہِ بچی کِتھ پٲٹھۍ کرہون أسۍ پننہِ وراثت نِش بعید تہٕ دوٗر، یہِ کِتھ پٲٹھۍ کرہون أسۍ پننہِ امہِ غلط فکرِ ہٕنٛز شکار۔ وٕنکیٚنس چھُ انٹلیکچوئل وار، وٕنکیٚنس چھُ فکری یلغار، وٕنکیٚنس چھُ عملی یلغار۔ اگر فکری طور چھُ پنُن جوان بچاوُن، تیٚلہِ چھُ ضروٗر تٔمِس قرآنِ مجیدس سۭتۍ، سیرتِ رسول صلی اللہ علیہ وسلمس سۭتۍ، پننٮ۪ن اسلافن سۭتۍ رشتہٕ کرُن مستحکم تہٕ مضبوٗط۔ یوٚتام نہٕ تٔمِس پننٮ۪ن اسلافن ہُنٛد تعارُف آسہِ، یوٚتام نہٕ تٔمِس کتاب اللہُک تعارُف آسہِ، یوٚتام نہٕ تٔمِس حدیث رسول صلی اللہ علیہ وسلم ہُک تعارُف آسہِ، توٚتام ہیٚکہِ نہٕ سُہ پنُن پان امہِ فکری یلغار نِش بچٲیِتھ کینٛہہ۔ فکری یلغار نِش بچنہٕ خٲطرٕ چھُ ضروٗرت أمِس گژھِ کم از کم پنُن بیسک، پنُن فنڈامنٹل، پنٕنۍ یِم بُنیادی دیٖن گژھِ أمِس معلوٗم آسُن۔ أمِس گژھِ ترٛٮ۪ن چیٖزن ہُنٛد تعارُف آسُن۔ کٔژن چیٖزن ہُنٛد؟ ترٛٮ۪ن چیٖزن ہُنٛد۔ اکھ گژھِ أمِس آسٕنۍ معرفت رب، بیٚیہِ گژھِ أمِس آسٕنۍ معرفت رسول صلی اللہ علیہ وسلم آسُن، بیٚیہِ گژھِ أمِس معرفت اسلام آسُن۔ أتھۍ پٮ۪ٹھ چھُ لیکھنہٕ آمُت اصول الثلاثہ۔ کیٛاہ چھُ آمُت لیکھنہٕ؟ اصول الثلاثہ۔ یعنی أمِس گژھِ پننِس رۄبہٕ سُنٛد تعارُف آسُن۔ اگر از ونو أسۍ پننِس گامہٕ کِس جوانس، وَن پننِس رۄبس متعلق کیٛاہ چھُکھ ژٕ زان تھاوان، علم تھاوان، شاید آسہِ نہٕ أمِس پننِس معبوٗدِ برحقس متعلق تعارُف حٲصِل کینٛہہ۔ تتہِ ٲس جب رچھن واجِنۍ سۄ کنیز تہِ رۄب سُنٛد تعارُف گٔمٕژ حٲصِل کران، تیٚلے بنیو سۄ سوسایٹی سانہِ خٲطرٕ آیڈیل تہٕ ماڈل۔ ییٚلہِ معاویہ بن حکم، مےٚ کُن تھٲیزیو توجہ، ژیر ما گوٚو؟ ژیر ما گوٚو؟ سیوٚد ؤنۍزیو۔ ژیر گوٚوا کِنہٕ وُنہِ چھُ سُل؟ نہ، نہ، سیوٚد ؤنِو، اگر ژیر گوٚو، تیٚلہِ کرو اختتام۔ کینٛہہ منٹ تہٕ کینٛہہ لحظات نِمہٕ بہٕ۔ معاویہ بن حکم السلمی، سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمِس ٲس کنیز، سۄ ٲس تٔمِس جب رچھان۔ تٔمِس روو اَکہِ دۄہ اکھ تیوٗر۔ کٔمِس روو تیوٗر؟ أمِس کنیزِ۔ معاویہ بن حکم آو یِمن تیٖرٮ۪ن کیٛاہ کرنہِ؟ چیک کرنہِ۔ اتہِ وُچھُن اکھ تیوٗر گوٚمُت کم۔ أمِس کھٔژ شرارت، أمۍ تُج تھاپڑ۔ کٔمِس لٲیِن؟ أمِس کنیزِ، یۄس جب ٲس رچھان، أمۍ سُنٛد مال ٲس رچھان۔ پتہٕ گوس احساس، مےٚ پزِ ہے نہٕ یہِ کرُن۔ پتہٕ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ گوٚو، مےٚ گوٚو اتھٕ شر۔ کیٛاہ گوٚم؟ مےٚ لوے أمِس۔ فرموہس، ائتنی بہا۔ سۄ انُن مےٚ نِش گۄڈٕنٮ۪تھ۔ کۄس؟ سۄ کنیز انُن مےٚ نِش۔ ییٚلہِ سۄ اننہٕ آیہِ، پتہٕ کٔرۍ تٔمِس زٕ سوال رسول اللہ۔ گۄڈٕنیُک سوال کوٚرہس، این اللہ؟ وَن سا رۄب کَتہِ؟ اگر از کرو یہِ سوال ویٖر کِس مُسلمانس، سُہ کیٛاہ وَنہِ؟ پرٛٮ۪تھ جایہِ رۄب، پرٛٮ۪تھ کٲنٛسہِ نِش رۄب۔ گوٚمُت شِکار غٲر محسوٗس اندازس منٛز وحدت الوجوٗدُک شِکار گوٚمُت۔ پتہ نہٕ؟ 90% مُسلمان وحدت الوجوٗدٕکۍ شِکار غٲر محسوٗس اندازس منٛز۔ أمِس کنیز پرٛژھُکھ، "أین اللہ؟" أمۍ ووٚن، "فی السماء۔" بہٕ حض چھَس کنیز جب رچھن واجِنۍ، مگر رۄب سُنٛد چھُم تارُن۔ رۄب چھُ مستوی علی ال، پننہِ علمہٕ تہٕ پننہِ قدرت سۭتۍ چھُ پرٛٮ۪تھ کُنہِ چیٖزس نظر تھٲوِتھ، نگہبٲنی کران، وٲتِتھ پرٛٮ۪تھ کُنہِ چیٖزس، مگر مستوی چھُ علی العرش۔ فرموس، گۄڈنِکِس سوالس دیُتُتھ جواب۔ دوٚیِم سوال، "من انا؟" أسۍ کم گٔے؟ سون چھُے کینٛہہ تعارُف۔ "من انا؟" أسۍ کم سا گٔے گوٚبرا؟ دوٚپُن، کنیز چھَس بہٕ، غریٖب چھَس بہٕ، جب رچھن واجِنۍ چھَس بہٕ، مگر انت رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ گٔیوٕ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ۔ یُتھُے أمۍ یِمن دۄن سوالن دیُت جواب تہٕ یورٕ ووٚن معاویہس رسول اللہ صلی اللہ علیہ وسلم، فرموس، "اعتقها فانها مؤمنة۔" کرُن یہِ آزاد، یہِ کرے مومنہ بیان جناب محمد رسول اللہ۔ از ؤنۍ تو یورٕ گٔژھِتھ پننہِ کورِ، پننہِ ماجہِ، رۄب سُنٛد تعارُف چھُیا، رسول سُنٛد تعارُف چھُیا صلی اللہ علیہ وسلم، اسلامُک تعارُف چھُیا؟ میانیو عزیزو، یِمے چھِ تِم درسگاہ، یِمے چھِ تِم جایہِ ییٚتہِ یِم چیٖز چھِ ہیٚچھناونہٕ یِوان۔ ؤلِو، بٔنِو سادن وٲلۍ۔ از چھُ مےٚ ارادٕ، از کرو اکہِ ؤریُک کم از کم ییٚمہِ ادارُک بجٹ مکمل، تہٕ گۄڈٕنیتھ کرو ییٚتہِ پٮ۪ٹھ شروع انشاءاللہ العزیز۔ مےٚ تہِ چھِ کینٛہہ پونٛسہٕ، تۄہہِ نِش تہِ آسن کینٛہہ پونٛسہٕ، تہٕ پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ کھڑا، یُس دپہِ، ییٚمہِ ادارٕ خٲطرٕ کرٕ بہٕ ؤریَس اندر 10,000، 5,000، 4,000 پیش۔ گۄڈٕنیتھ تھاوو انشاءاللہ میٲنۍ 5,000 انشاءاللہ۔ کٔمۍ سٕنٛدۍ؟ میٲنۍ 5,000۔ تمہِ پتہٕ وٕچھو دوٚیِم کُس گژھِ کھڑا، یُس دپہِ میٲنۍ۔ پنُن محترم دپان، نہ، یعقوب صٲب، یعقوب صٲب ناو لیکھِو۔ یعقوب صٲب، نا، کوٗتاہ؟ 10,000 ؤریَس انشاءاللہ۔ اہن حض، انشاءاللہ ؤریَس۔ یہِ آسہِ ؤریَس انشاءاللہ۔ 5,000 کُس دی ؤریَس؟ ؤریَس۔ 4,000 کُس دی؟ 3,000 کُس دی؟ 2,000 کُس دی؟ اور انشاءاللہ سٲری مُسلمان گژھن امہِ خٲطرٕ ییٚتھٮ۪نس پنُن ناو لیکھناوُن، ییٚمِس یہِ طاقت آسہِ۔ درسگاہ خٲطرٕ، دعایہِ مغفرت خٲطرٕ 1,000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن مرحوٗمن مغفرت، لرِ لرِ کٔرِنکھ جنت عطا۔ نہ حض، از چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس امہِ خٲطرٕ غٲرتُک مظاہرٕ کرُن۔ ؤریُک خرچہٕ گژھِ از مکمل۔ پنٕنۍ صدر محترم دپان، 4,000 گٔے میٲنۍ۔ الحمدللہ، اللہ تعالیٰ کٔرِن نرِ موزوٗر ٲسِتھ أمِس پنٕنۍ یٲری تہٕ یاوری انشاءاللہ۔ یپٲرۍ تہِ چھِ مےٚ نظرِ گژھان۔ محمد یوسف صٲب، کوٗتاہ؟ 5,000۔ محمد یوسف پرے صٲب دپان، میانہِ طرفہٕ 5,000۔ الحمدللہ رب العالمین۔ یپٲرۍ چھِ مےٚ نظرِ یِوان، جاوید صٲب چھُ مےٚ نظرِ یِوان، پنٕنۍ محترم، مگر برونٛہہ کُن اگر تُہۍ یِیِو، سُہ روزِ زیادٕ بہتر۔ انشاءاللہ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ یِم ونان، میانہِ طرفہٕ تہِ تھٲیِو، کوٗتاہ گوٚبُر، کۭتیاہ عزیز؟ 4,000 رۄپیہِ تھٲیِو ؤریَس انشاءاللہ میانہِ طرفہٕ تہِ۔ برونٛہہ کُن یِن انشاءاللہ العزیز سٲری مُسلمان، اَسہِ گژھِ نہٕ ؤریَس منٛز پریشٲنی گژھٕنۍ کینٛہہ۔ یہِ درسگاہ چلاونس اندر انشاءاللہ مکمل گژھِ اکھ ؤری گژھُن از اسہِ ییٚمہِ درسگاہٕکہِ حوالہٕ۔ کم از کم چھِ أسۍ یتھ درسگاہس پٮ۪ٹھ 1.5 لچھ رۄپیہِ پٮ۪ٹھ 2 لچھ رۄپیہِ ؤریَس اندر خرچاوان۔ سُہ چھُ سطحی طور سُہ خرٕچ گژھان اسہِ۔ وُنیُک تام آیہِ اسہِ 10 تہٕ 5 گٔے 15، 15 تہٕ 4 گٔے 19، 19 تہٕ 4 گٔے 23۔ تہٕ گوٚبرا؟ 5000۔ الحمدللہ، 23 تہٕ 5 گٔے 28,000 رۄپیہِ۔ مگر کم از کم چھُس بہٕ یژھان ییٚمہِ مجلس اندر اکھ ؤری مکمل گژھُن۔ سُہ چھُ میانہِ خٲطرٕ شان، سۄ چھِ میانہِ خٲطرٕ رٕژر تہٕ خیر۔ تہٕ مُسلمان وۄتھن تھوٚد، انشاءاللہ 1 لچھ رۄپیہِ کرو مکمل۔ 27,000 رۄپیہِ آیہِ، 27,000 پتہٕ یِم بیٚیہِ مُسلمان چھِ تِم یِن برونٛہہ کُن انشاءاللہ۔ عادل صٲب کوٗتاہ؟ 5000۔ 27 تہٕ 5 کوٗتاہ حض گوٚو یعقوب صٲب؟ یعقوب صٲب، 27 تہٕ 5 کوٗتاہ گوٚو؟ 32۔ بیٛاکھ عادل صٲب گوٚبُر۔ 2000۔ 32 تہٕ 2 کٔژ گٔے؟ 34۔ 34,000 آیہِ۔ 34,000 آیہِ۔ 34,000 پٮ۪ٹھ تُہۍ گوٚبُر۔ الحمدللہ، 5000۔ 34 تہٕ 5 کٔژ گٔے؟ 39۔ 39,000 آیہِ۔ 39,000 آیہِ۔ 39,000 پتہٕ وۄنۍ چھِ کمٕے پرٕ۔ الحمدللہ، بیٚیہِ تہِ وۄتھن مُسلمان تھوٚد، یِم زن 2000، 4000۔ ہاں گوٚبُر میون۔ ہاں؟ ہاں؟ 10,000۔ 39 تہٕ 10 گٔے 51۔ 51,000 آیہِ۔ 51۔ اللہ تعالیٰ کٔرِن میانٮ۪ن یِمن گوٚبرن رٲچھ، حفاظت، کرم، فضل، احسان۔ یِم آیہِ، کوٗتاہ آیہِ؟ 51,000۔ وۄنۍ روٗدۍ صرف 51,000۔ امہِ خٲطرٕ گژھن مُسلمان 10، 15 گژھن کھڑا۔ جناب، کٔژ؟ آصف صٲب، ہاں؟ 6000۔ گٔے 55,000۔ 51 تہٕ 6 گٔے 55۔ 55,000۔ اویس صٲب۔ ہاں؟ 6۔ 55 تہٕ 6 گٔے 61۔ حٲج صٲب۔ کوٗتاہ؟ 6۔ 61 تہٕ 6۔ 61 تہٕ 6، سُہ لیوٚکھ مےٚ اویس صٲب۔ 61 تہٕ 6 کٔژ گٔے؟ گٔے 67۔ 67,000۔ 67,000، وۄنۍ روٗد کمٕے پرٕ۔ وۄنۍ گژھن مزید 2000۔ بلال صٲب، بلال صٲب، 5۔ بلال صٲب پنٕنۍ 5۔ کوٗتاہ گوٚو؟ ہاں؟ 72۔ ہاں؟ 72۔ 72,000۔ سجاد صٲب، 5۔ 72 تہٕ 5 گٔے 77۔ وۄنۍ روٗد کمٕے۔ بلال صٲب 2000۔ بلال صٲب 2000۔ 77 تہٕ 2 گٔے 79۔ 79,000۔ لچھ رۄپیہِ کٔرِو برابر۔ لچھ رۄپیہِ یپٲرۍ۔ یِم پنٕنۍ گوٚبٕرۍ چھِ۔ ہاں، مےٚ چھِ ییٚتہِ لایٹ بٕتھِ۔ ہاں؟ رمیٖز مقبوٗل کٔژ گوٚبُر میون؟ ہاں؟ 3000۔ کوٗتاہ گٔے؟ 82۔ 82,000۔ وۄنۍ روٗد کمٕے، الحمدللہ، 18,000۔ 18,000 خٲطرٕ گژھن ژور پانٛژھ نفر کھڑا۔ 18,000 رۄپیہِ خٲطرٕ گژھن ژور پانٛژھ نفر کھڑا۔ انشاءاللہ، پتہٕ کرو دعا انشاءاللہ۔ 18,000 رۄپیہِ خٲطرٕ۔ یپٲرۍ چھِ مےٚ پنٕنۍ محمد شعبان صٲب گژھان نظرِ۔ یپٲرۍ چھِ مےٚ پنٕنۍ واریاہ پنٕنۍ عزیٖز گژھان نظرِ۔ محمد شعبان کٔژ؟ 3000۔ 82 تہٕ 3 کٔژ گٔے؟ 85۔ وۄنۍ روٗدۍ 15,000۔ جناب گوہر صٲب، گوہر صٲب کوٗتاہ ونان؟ ہاں؟ 85 وٲتۍ۔ 15,000، دپان لچھ کٔرِو برابر، 15,000 گوہر صٲبٕنۍ۔ لچھ کٔرِو برابر، الحمدللہ رب العالمین۔ یہِ گوٚو ریکارڈ تہِ ییٚتھٮ۪نس، یہِ چھُ ؤریَس اندر الحمدللہ اسہِ درسگاہس انشاءاللہ وٕنکیٚنس کمٹمنٹ، تہٕ یِم امہِ بغٲر اسہِ مہمان چھِ آمٕتۍ، اگر تِم کینٛہہ نذرانہ کرن پیش، کانٛہہ 500، کانٛہہ 1000، کانٛہہ 2000، ییٚمِس یہِ آسہِ، سُہ گوٚو تطوعاً، تتھ ہٮ۪کو نہٕ أسۍ یورٕ ؤنِتھ کینٛہہ، سُہ گوٚو تطوعاً۔ پنٕنۍ اقبال صٲب دپان 2000، اقبال صٲب دپان 2000، یہِ تہِ لیکھِو حض اقبال صٲب، خۄش روے کلان، الحمدللہ، یِم گٔے 2000۔ یپٲرۍ چھِ اسہِ واریاہ مہمان یِم زن اتھ سلسلس اندر 500 رۄپیہِ چھِ دِوان۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد نذرانہٕ قبوٗل، رب العالمین کٔرِن یِمن سارنٕے گوٚبرن، سارنٕے جوانن، یِم جوان قدر چھِ تھاوان یتھ آلوس، یِمن کٔرِن دیٖن دُنیاہُک عزت عطا پروردگار، یِمن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار، یِمن دِیِن۔ عادل بھائی تہٕ سعید، عادل بھائی 5000، سعید گوٚبُر الحمدللہ 5000۔ یہِ لیکھِو۔ لیکھِو حض۔ عادل بھائی 5000، سعید گوٚبُر 5000۔ ماسٹر محمد شفیع، ماسٹر محمد شفیع 5000، الحمدللہ رب العالمین۔ مےٚ ژلیو گۄڈے نیٖرِتھ 1.5 لچھ، انشاءاللہ 1.5 لچھ گژھِ مکمل گژھُن رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ رب العالمین کَرِو خیر و برکتس اندر جاے۔ ؤری گژھِ اَسہِ مکمل نیرُن۔ اور یُس زن یہِ پروجیکٹ چھُ دارالکتاب والسنہ، تتھ چھُ ترٛیٚیِم سلیب تہٕ گۄڈٕنیُک پور مکمل کرنہٕ خٲطرٕ 40 لچھ پٮ۪ٹھ 50 لچھ رۄپیہِ وٕنکیٚنس خرٕچ۔ 40 لچھ پٮ۪ٹھ 50 لچھ رۄپیہِ وٕنکیٚنس خرٕچ۔ اگر أسۍ گۄڈٕنیُک پور تہٕ ترٛیٚیِم سلیب ترٛاوو۔ کُس؟ منیب محی الدین دپان میانہِ طرفہٕ 1000، رب العالمین کٔرنس یہِ نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے پروردگار، آفات و بلیاتو نِش رٔچھنکھ پروردگار۔ یِم گُزریمٕژ ہمساے ماجہِ سان، ییٚمِس ماجہِ ہٕنٛدۍ اَسہِ واریاہ احسان چھِ، یا ہمساے یِم اَسہِ یَتھ گُزرے أنٛدۍ پٔکۍ، تِمن سارنٕے سان، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن امواتن مغفرت، یِم زانہوکھ تِمن مغفرت، یِم نہٕ زانہوکھ تِمن مغفرت، یِم بے اولاد گُزریمٕتۍ تِمن مغفرت، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ ییٚمہِ خٲطرٕ فیاض احمد پڈر صٲب پنُن عزیز تہٕ شفیق 2000، فیاض احمد پڈر صٲب 2000، نرِ مزور، رب العالمین کٔرنس دِن دُگنی رات چُگنی ترقی عطا، خیر و برکتس اندر کٔرنکھ جاے۔ ییٚمہِ گامہٕ کٮ۪ن تمام مرد و زنن کٔرِن پنُن حفاظت پروردگار۔ یتھ گامس، یتھ علاقس دِیِن آفات۔ فیروز صٲب جایبل پٮ۪ٹھ، فیروز صٲب جایبل پٮ۪ٹھ 5000 رۄپیہِ، الحمدللہ۔ رب کٔرنس دین و دنیا آباد، خیر و برکتس اندر کٔرنکھ جاے، فضل و کرمس اندر کٔرنکھ جاے، رب العالمین کٔرنکھ کامیٲبی تہٕ کامرٲنی اندر جاے۔ ہلال بھائی پنُن نرِ مزور 3000 رۄپیہِ ایئرلی، الحمدللہ۔ رب العالمین کٔرنس دین و دنیا آباد، مٲلِس ماجہِ کٔرنس صحت کامل عطا، باین بیٚنٮ۪ن کٔرنس حفاظت عطا، تُہنٛدٮ۪ن باین بیٚنٮ۪ن سان، مٲلِس ماجہِ سان، آفات و بلیاتو نِش رٔچھنیو پروردگار، خیر و برکتس اندر کٔرنیو جاے، رب العالمین کٔرنیو پننِس کرمس، فضلس تہٕ احسانس اندر جاے۔ یِم مہمان چھِ دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، یِمن چھنہٕ متفکر گژھنٕچ ضروٗرت کینٛہہ۔ یِم اگر موقعہٕ کرن فراہم، یِم ہیٚکن ییٚتھی رات گُزٲرِتھ، کٕہٕنۍ تہِ گژھِ نہٕ پریشٲنی منٛز گژھُن۔ اللہ تعالیٰ کٔرِن ییٚمہِ کٮ۪ن چلاون والٮ۪ن اساتذہ کرامن تہٕ البتہ نیران نیران کرٕ بہٕ یہِ گُزٲرِش پننِس استاد، یِم زن چھِ اَسہِ ییٚتہِ کفیل صٲبس، یِمن چھِ انشاءاللہ دکتورا، یعنی عنقریب گژھن یِم انشاءاللہ پنٕنۍ ڈگری حٲصِل کرن۔ تھیسز منٛز چھِ یِم وٕنکیٚنس سٮ۪ٹھاہ مشغول، یۄس زن یِمن انتہٲیی زیادٕ وٕنکیٚنس آوریر چھِ۔ نامعلوم بیاکھ دپان آصف بھاینہِ ذٔریعہٕ 10,000، آصف بھاینہِ ذٔریعہٕ 10,000۔ تہٕ پننِس کفیل صٲبس کرٕ بہٕ گُزٲرِش، ییٚمہِ علاقہٕ کٮ۪ن جوانن چھِ تۄہہِ سۭتۍ توقعات وابستہٕ، تُہۍ گٔژھِو نہٕ یہِ درسگاہ اَڑٕ وَتہِ ترٛاوٕنۍ کینٛہہ۔ بہٕ کرٕ گُزٲرِش کہِ زٕ رٮ۪تھ گُزرنہٕ بعد کرن انشاءاللہ کفیل صٲب بیٚیہِ انشاءاللہ یہِ درسگاہ پننہِ سرپرستی منٛز بیٚیہِ چالو انشاءاللہ۔ تِم درٛایا؟ تِم کوٚت گٔے کفیل صٲب؟ کفیل صٲبس کٔرِو آلو انشاءاللہ، تِمن ہٮ۪مو ییٚتھٮ۪نس وعدٕ۔ اللہ تعالیٰ کرِ انشاءاللہ کامیٲبی تہٕ کامرٲنی اندر جاے، رب العالمین کرِ خیر و برکتس اندر جاے۔ کیازِ ییٚتہِ چھِ واریاہ کورِ گژھمٕژ تیار گژھنہِ، واریاہ لڑکہٕ گٔے تیار، بس ؤری اکھ زٕ چھِ کفیل صٲبٕنۍ ضروٗرت، پتہٕ چھُ اسہِ پنُن پروڈکٹ انشاءاللہ ییٚتھٮ۪نس الحمدللہ تیار گژھن وول۔ پتہٕ گژھو نہٕ أسۍ انشاءاللہ مجبوٗر کرن کٕہٕنۍ تہِ وۄستاد، چاہے ییٚتھٮ۪نس محسن صٲبن کٔر خدمت، چاہے محمد مسلم صٲب چھُ خدمت انجام دِوان اسہِ اپارِ۔ مستقبل قریبس اندر چھِ سٲنۍ کوٗشش، أسۍ کرہون یہِ أکسٕے جایہِ چالو۔ سُہ گوٚو، اگر تُہۍ تھوڑا ہمت مردہ تہٕ مدد خدا کٔرِو، اگر تُہۍ اکھ اکھ زٔمیٖن مرلہٕ وقف کٔرِو، اگر تُہۍ انشاءاللہ اکھ اکھ لچھ رۄپیہِ دِیِو، 50,000-50,000 رۄپیہِ دِیِو، مستقبل قریبس اندر گژھو أسۍ گۄڈٕنیُک پور یعنی تیار کرنس منٛز کامیاب و کامران، پتہٕ دۄن جاین چلاوو۔ چلاونہٕ بجایہِ چلاوو أسۍ یہِ درسگاہ أکسٕے جایہِ، تہٕ یُس اَسہِ خواب چھُ وُچھمُت، سُہ خواب کرہون شرمندٕ تعبیٖر۔ تہٕ مےٚ چھِ پوٗرٕ وۄمید رب العالمین کرِ اَسہِ اتھ منٛز تائید و نصرت عطا۔ ییٚتِکۍ مُسلمان تہِ کرن انشاءاللہ غیرتُک اظہار۔ رب العالمین کٔرِن سارنٕے مُسلمانن کامیٲبی تہٕ کامرٲنی عطا۔ اللہ تعالیٰ کٔرِن ییٚمہِ گامہٕ کٮ۪ن بیمارن، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ یُس میڈیا چھُ آمُت، یِم تہِ نیرن نہٕ کینٛہہ، یِم تہِ کھٮ۪ن بتہٕ پھوٚل، تمہِ پتہٕ نیرِ میڈیا تہِ پننِس پننِس علاقس اندر۔ تہٕ تُہۍ مہمان دیٖزیو آز اسہِ موقعہٕ، تُہۍ تھٲیِو تشریف، أسۍ نِمہو تۄہہِ پننٮ۪ن گرن اندر زٕ زٕ، ترٛےٚ ترٛےٚ، اکھ اکھ انشاءاللہ۔ آز گُزٲرِو تُہۍ راتھ اسے نِش، رب کرِوٕ خیر و برکتس اندر جاے۔ أسۍ چھِ ییٚمہِ درسگاہ کٮ۪ن اساتذہ کرامن ہٕنٛدۍ، نثار انکل، پنُن نثار صٲب، نثار صٲب یِمن یُس والد صٲب حالٕے گُزریو، تٔمِس کٔرنس قبر پرنور، لحد پرنور، 5000 رۄپیہِ تھاوان نثار محی الدین، 5000 رۄپیہِ۔ اللہ تعالیٰ کٔرنس والد صٲبس قبر پرنور، لحد پرنور، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن والدینن کٔرِن زِندنٕے مغفرت پروردگار۔ رب العالمین کٔرِن بے اولادن اولاد صالح عطا۔ بیٚیہِ چھِ کینٛہہ ماجہِ اَسہِ بیمار، یِمن اندر راجہِ بوب تہِ چھِ اَسہِ بیمار، پننِس مؤذن صٲبٕنۍ خاندارِنۍ تہِ، یُس اَسہِ دوٚیِم مؤذن صٲب چھُ محمد شعبان صٲب، یِمن تہِ چھِ گرِکۍ بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ۔ محی الدین صٲب یِم اَسہِ مؤذن چھِ، یتھ مسجد چھُ شرف، یتھ چھِ ہمیشہِ گژھان آن ٹایم بانگ، تتھ چھِ وجہ، ییٚتہِ چھِ اَسہِ زٕ عظیٖم مؤذن یِم وقتٕکۍ پابند چھِ، یِمن تُلِن اللہ تعالیٰ تِمن مؤذنن سۭتۍ یِمن ساروی کھۄتہٕ تھٔز گردن آسہِ قیامت دۄہ انشاءاللہ، یعنی تھوٚد مرتبہٕ آسہِ یِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ انشاءاللہ۔ یِمن دۄشوٕنی مؤذنن چھِ گرِکۍ بیمار، تِمن کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ باقٕے بیمارن سان، یِمن گرِکۍ بیمار، بچہِ بیمار، تِمن سارنٕے کٔرِن۔ ہاں؟ کٔمِس؟ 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 اچھا، محمد یوسف صٲبس، یِمن چھِ خالہ جان موسی گُزریمٕژ، اللہ تعالیٰ کٔرِن تٔمِس قبر پرنور، سٮ۪ٹھاہ دیندار، اللہ تعالیٰ کٔرنس لحد پرنور، رب العالمین کٔرنس کروٹ کروٹ جنتس اندر جاے۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ أسۍ چھِ تمام منیجمنٹٕکۍ، انتظامیہٕکۍ، صدر محترم سلیم لال آصف صٲب، یِم باقٕے میٲنۍ عزیز تہٕ شفیق، سلفی اسحاق صٲب، مبشر ویری صٲب، باقٕے تمام یِمن پننٮ۪ن اساتذہ کرامن تہٕ منیجمنٹٕکۍ سٮ۪ٹھاہ زیادٕ مشکور و ممنون۔ تہٕ یِم بُزرگ چھِ، اگر بہٕ اکہِ اکہِ ناو ہٮ۪مہٕ، چاہے سٲنۍ پریز صٲب چھِ، چاہے سٲنۍ ییٚمہِ علاقٕکۍ مُسلمان چھِ، یِمن سارنٕے پرے برٛدرس ٲسۍتن، ڈار برٛدرس ٲسۍتن، یا ییٚمہِ محلٕکۍ بُزرگ شخصیات ٲسۍتن، یِمن سارنٕے ؤلِن عزت و وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ رب العالمین کٔرنو خیر و برکتس اندر جاے، کامیٲبی تہٕ کامرٲنی اندر جاے۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.